बिस्मिल्लाहिर्रहमानिर्रहीम। टाठे बच्चो आजुक वीडियो 7th जमात खतरे तो सोन युस मौजू टॉपिक सह कांबल कशर किताब मज टॉपिक तुलमुत तो टाठे बच्चो कांबल हंदिस बारस मज पोड़ पतमिस वीडियोस मज ज कांबल क्या गई और ये कांबल कित कन फैलान कि खास कत पज अस मज कि कांबल सह बेमार ये लग लद बेमार वनान और यह क्रहन मज बेमार अक निक वायरस सदन लगान। अम अलाव पोर अस कि अमिक अलामत यम तम तफ खसन पेशाब लिदर गसन मल न रोजन मल इथे कन द्रक इन अछन लिद्रियार फेरन तो यह बेमार अक नासाफ आब सदन फैलान यह पतमिस वीडियोस मज पोर और अम अलाव पर कि अत 5 दर्जे तमें 5 दर्जे आज अस पर तो तहद बोन बोन दर्जे यम अलग अलग दर्जे तिमन वो तिमन क्या खासियत तिम क्या तिहद क्या असरात तो मे उम्मीद कि तुम आसो पन किताब कड़म और सफ़र नंबर 50 आसो तुम थोमुत कड़ित। यत करो अस बे स्टार्ट शुरू करो जावेद अहमद सर अम बीमार हज बोन बोन दर्जे कम जावेद अहमद पृछान मास्टर जीस इस मास्टर जी वन कांबल गई क्या और यह कित फैलान तो जावेद अहमद इस स्टूडेंट पृछान मास्टर जीस मे वन अलग अलग दर्जे अमिक क्या मास्टर जी बोज से गुबरिया नहीं कि बल्कि बोज से गोडनिकिस दर्जस वनान हेपेटाइटिस ए यह बेमार अक निक जरासीम सद लगान अक सुंद मुंडमुत छुट खेन सदन मैदान नेरन पत अथ बुथ वार पट न छलन सत गंद तो पाकवन आब चन सदन यह बेमार नवान तो फैलान। मास्टर जी वन अमिस जवाब कि अमिक बोन बोन दर्जे गोडनिकिस दर्जे वन हेपेटाइटिस ए यह बेमार अक निक जरासीम सद वथान जरासीम गई तम कीम यम रात वन अचो सद हेको ना वुचित कि बल्कि लेबॉरेटरी मज हेको इन माइक्रोस्कोप सद वुचित तो यह बेमार अख निक जरासीम सद वथान यह जरासीम कत पे अक सुंद छुट अक सुंद मुंडमुत छुट यानी कंस मंडित छुट कर मकर पे खियोमुत चोमुत पत सही छुट खी ब्या गो तमिक तथ जरासीम ऑलरेडी बैठमत सह जरासीम तरान अमिस तो मैदान नेरन पत अथ बुथ वार पट न छलन सदन या इस मेज हेमो पेशाब करो चाहे लकट पेशाब या बोड़ पेशाब अम पत पठरावन पन अथ कहीं गो यह बेमार तम सदन फैलान तो गंद तो पाकवन आब चन सदन या सह आब युस आब खराब आस या युस आब इस पाकवान कि ग्रकनावान कह वो तम आब सदन आब असल ज़्यादा आब सदन फैलान तो यह बेमार यमो चीज़ों सद नवान तो फैलान यानी ज़्यादा फैलान यह बेमार गो कि यम चीज़ चतस थवन याद थवन अक सुंद छुट खेन ब्रो करो जांच कि यह मुकुर यह खराब अत जरासीम यह ज़्यादा मुल गोमुत गो छुट पज न वैसे खेन कहीं कि छुट खेन सदन यह बेमार फैलान और अम पत तलीम इस्लाम तलीम बाथरूम नीरियो वाशरूम नीरियो अम पत छलियो पन अथ शत असल पे तो या नबर अगर कुछ जाए तुम मिज ही या बे कह अम पत अथ पठरावन जरूरी गो अगर नस अथ पठरावो कि अथ छलो कि यह बेमार हेकान फैलित और अम पत ब्या चीज़ कि गंद तो पाकवन आब इस आब चवान या गंद यह ग्रुट आब या मिचलद आब सिकल आब गो यह आब जरूरी क्या कर यह पाकवन। मखन लाल सर अम बेमार हंज अलामत ते वन तो अस अच्छा अगर यह बेमार लग हेपेटाइटिस ए यह बेमार तो अमि बेमार हंज अलामत क्या मखन लाल पृछान सरस कह अलामत वन मे गोड़े तोत गस याद थवन अम बेमार हंज अलामत तफ खसन मल कम सपदन
درٛۄکہٕ یِنۍ یٔڈ دود لۄکُٹ پیشاب لیٚدٕروٕنۍ ہیوٗ گژھُن تہٕ أچھَن زردی پھیرٕنۍ. تہٕ ماسٹر جی وَنان أمِس دَپان چھُس کینٛہہ علامژٕ ہسا وَنہِ مےٚ برونٛٹھٕے البتہ کینٛہہ علامژٕ یُس توتہِ گژھِ یاد تھاوُن یہِ چھِ اَمہِ بٮ۪مارِ ہٕنٛز علامژٕ یعنی ہیپیٹایٹِس اے یۄس آسہِ یہِ بٮ۪مٲرۍ آسہِ تہٕ اَمہِ بٮ۪مارِ ہٕنٛز علامژٕ کیٛاہ چھِ تپھ کھسُن مٲل کم سپدُن درٛۄکہٕ یِنۍ لۄکُٹ پیشاب لیٚدٕروٕنۍ ہیوٗ گژھُن أچھَن لیٚدریر پھیرٕنۍ. سجاد احمد اَمہِ بٮ۪مارِ ہٕنٛز دوٚیِم درجہِ کُس چھُ؟ وۄنۍ پَرو أسۍ دوٚیِم درجہِ ییٖتِس کالَس أسۍ ہیپیٹایٹِس اے گۄڈنیُک درجہِ وۄنۍ گوٚو ہیپیٹایٹِس بی دوٚیِم درجہِ. ماسٹر جی اَتھ چھِ وَنان ہیپیٹایٹِس بی. یہِ کانبل چھُ اَکہِ جراثیٖم سۭتۍ یُس زا شُرِس پنٛنہِ لگہِ لدِ ماجٮ۪ن نِش تہٕ بڑٮ۪ن شُرٮ۪ن خوٗن برنہٕ کہِ ذٔریعہٕ یہِ لگہِ لدِ انجکشنس سٕژنیو سۭتۍ یا بدنہٕ کِس کُنہِ حِصس نقشہٕ کھننہٕ سۭتۍ چھِ لٲرِتھ ہٮ۪کان. اگر یہِ بٮ۪مٲرۍ واریاہس کالس روزِ کرٛٮ۪ہنہٕ مازس ہیٚکہِ کینسر تہِ گٔژھِتھ. تہٕ ہیپیٹایٹس بی کیٛاہ حظ گوٚو سُہ جراثیٖم یُس زا شُرِس پنٛنہِ لگہِ لدِ ماجہِ نِش یعنی زا شُر گوٚو یُس زٮ۪نہٕ وِزِ شُر چھُ آسان اَمہِ ساتہٕ پنٛنہِ لگہِ لدِ ماجہِ نِش یُس مٲج لگہِ لدِ آلریڈی آسہِ یا یَس یہِ وایرس گوٚمُت آسہِ یا یَس ہیپیٹایٹِس گوٚمُت آسہِ پتہٕ لگہِ یہِ زا شُرِس تہِ یا خوٗن برنہٕ سۭتۍ بیٚکہِ سٕنٛدِ خوٗن سۭتۍ لگہِ لدِ انجکشن سۭتۍ سٕژنہِ سۭتۍ سُہ سٕژن سُہ انجکشن سُہ سِرنج یُس سِرنج استعمال اَکہِ پھِرِ آسہِ گوٚمُت یا سُہ خوٗن یُس یَتھ خوٗنس یہِ لگہِ آسہِ یا یَتھ یہِ وایرس آسہِ تہٕ اَمہِ بٮ۪مارِ سۭتۍ چھِنہٕ یہِ پھٲلان یا بدنہٕ کِس کُنہِ تہِ حِصس نقشہٕ کھننہٕ سۭتۍ لاران. تُہۍ چھِو وٕچھان کہِ أسۍ اکثر ٲسۍ برونٛہہ کالہِ تہٕ آز تہِ چھِ کینٛہہ تِم تہِ اِنسان یِم پَنٕنۍ ناو کھٔنِتھ لیکھان چھِ پنٛنِس جِسمَس یا زٲلِتھ لیکھان چھِ پنٛنِس جِسمَس گوٚو یہِ بٮ۪مٲرۍ چھِ اَتھ چھِ خطرٕ یہِ چھُ ہٮ۪کان یہِ بٮ۪مٲرۍ اَتَتھ لٲرِتھ تہِ اور یہِ چھِ ہٮ۪کان کرٛٮ۪ہنہٕ مازَس کینسر تہِ کٔرِتھ. اللہ تعالیٰ بچٲیِن. جاوید احمد اَمہِ بٮ۪مارِ نِش کِتھ کٔنۍ ہٮ۪کو بٔچِتھ؟ ماسٹر جی ژٮ۪تَس گژھِ تھاوُن زِ صفٲیی پاکیٖزگی تہٕ شُژر چھِ پرٛٮ۪تھ کُنہِ بٮ۪مارِ ہُنٛد روٚٹ. وۄنۍ گوٚو بٮ۪مارَس نِش بچنُک بہتریٖن طٔریٖقہٕ چھِ اَمِکۍ اِنجکشن کرناوٕنۍ. کم وٲنٛسہِ ہٕنٛدٮ۪ن شُرٮ۪ن گژھن برونٛٹھٕے یِم اِنجکشن کرناوٕنۍ. گۄڈنِکۍ اِنجکشنس چھُ شُرِس زٮ۪نہٕ وِزِ یِوان دِنہٕ. ماسٹر جی وَنان دَپان ژٮ۪تَس گژھِ تھاوُن یعنی یاد گژھِ تھاوُن کہِ پٲکیٖزگی شُژٕرگی یہِ حظ چھِ اَمہِ بٮ۪مارِ ہُنٛد روٚٹ یعنی رُکاوٹ. تہٕ اَمہِ پتہٕ کیٛاہ حظ گژھِ کٲم کَرٕنۍ ییٚمہِ ساتہٕ یہِ بَچہِ زٮ۪وان چھِ أمِس أتھی وٲنٛسہِ منٛز أمِس گۄڈنٮ۪تھٕے مطلب برونٛٹھٕے گۄڈٕ اِنجکشن دیُن. دوٚیِم گژھِ دیُن دوٚیِم گژھِ 2 رٮ۪تن منٛز یُن دِنہٕ تہٕ ترٛیٚیِم گژھِ 6 رٮ۪تن منٛز ہٕنٛزِ وٲنٛسہِ منٛز دِنہٕ یِن. اَمہِ پتہٕ چھِ اَمہِ بٮ۪مارِکۍ اِنجکشن موٗجوٗد سانٮ۪ن ہسپتالن منٛز گویا کہِ گۄڈنیُک گوٚو زٮ۪نہٕ وِزی دوٚیِم گوٚو 2 رٮ۪تھ اور ترٛیٚیِم گوٚو 3مہِ رٮ۪تہٕ اور ترٛیٚیِم گژھِ 6مہِ رٮ۪تہٕ یِہے اِنجکشن دیُن. یِم اِنجکشن چھِ پرٛٮ۪تھ جایہِ دٔستیاب. بٮ۪مارس پزِ پوٗرٕ پٲٹھۍ علاج تہٕ پرہیز جٲری تھاوُن. ڈاکٹر صٲبس نِش گٔژھِتھ مشورٕ کرُن تہٕ لیبارٹری منٛز ٹیسٹ کرناوُن. ہمیشہٕ گژھِ ترٛیش گرٛٮ۪کنٲوِتھ چیٚنۍ. گوٚو یِم چیٖز چھِ اَسہِ یاد تھاوُن صفٲیی اور یِم اِنجکشن وغیرہ یِم ڈاکٹرن ہٕنٛدِس وننس پٮ۪ٹھ فالو کرُن اَسہِ گوٚو یِم چیٖز اَسہِ یاد تھاوٕنۍ. ماسٹر جی یہِ بٮ۪مٲرۍ تہِ چھِ اَکہِ جراثیٖم سۭتۍ لاران. اَتھ چھِ وَنان ہیپیٹایٹس سی بٔلکہِ اَمہِ بٮ۪مارِ ہٕنٛدِس 4مِس درجس چھِ ہیپیٹایٹس ڈی وَنان تہٕ 5مِس درجس ہیپیٹایٹس ای. گوٚو کہِ اَمہِ پتہٕ چھِ یِم بیٚیہِ اَمِکۍ 3 درجہٕ ہیپیٹایٹس سی ڈی تہٕ ای تہٕ یہِ تہِ چھِ جراثیٖم سۭتۍ لاران اَکہِ جراثیٖم سۭتۍ لاران. تہٕ یِم سٲری بٮ۪مارِ چھِ لگہِ دار. یِم چھِ گنٛدٕ آب چٮ۪نہٕ سۭتۍ لاران. بالغ اِنسان زنان ٲسۍتن یا مرد چھِ لگہِ لدِ اِنسانس سۭتۍ خانٛدر کرنہٕ سۭتۍ تہٕ اَمہِ بٮ۪مارِ ہٕنٛدۍ شِکار سپدان. یِمن بٮ۪مارن روٚٹ کرنہٕ خٲطرٕ چھِنہٕ وُنہِ کانٛہہ اِنجکشن درٛامُت. تہٕ ہیپیٹایٹس سی ڈی تہٕ ای یہِ چھِ اکھ لگہِ لدِ بٮ۪مٲرۍ اکھ. گوٚو کہِ یہِ بٮ۪مٲرۍ چھِ گنٛدٕ آب چٮ۪نہٕ سۭتۍ تہٕ اَمہِ پتہٕ چھِ بیٛاکھ اکھ بوٚڑ بار پرٛابلِم اَتھ کہِ بالغ اِنسان مرد ٲسۍتن یا زٔنۍ ٲسۍتن اَمہِ پتہٕ یا
یِمَن خانٛدَر گژھِ اگر مردَس لَگ ٲس یا زَنہِ اوس یہِ وایرَس گوٚو یہِ چھُ اورٕ یورٕ تَران اَمہِ پَتہٕ چھِ یِم دُشوَے شِکار گژھان تہٕ دَپان اَمہِ خٲطرٕ چھِنہٕ وۄنۍ کانٛہہ تہِ اِنجَکشَن درٛامُت اِسلیے پَزِ احتیاط کَرُن. جاوید احمد ماشٹر جی ییٚلہِ نہٕ وُنہِ کانٛہہ اِنجَکشَن یِمَن بٮ۪مارٮ۪ن ہٕنٛدِ علاج خٲطرٕ بنیومُت چھُ تیٚلہِ کیٛاہ زَن کَرو أسۍ ماشٹر جی وٕچھ سا گوٚبرا تۄہہِ کٔرِو احتیاط گَرٕ تھٲیِو صاف اوٚنٛد پوٚک تھٲیِو صاف ہمیشہِ چیٚیِو گرٛٮ۪کنٲوِتھ ترٛیش ڈاکٹر صٲبَس نِش ٲسِو مشوَرٕ کَران حٲصِل ورزش ٲسِو کَران رٕتۍ اخلاق ٲسِو وَرتاوان کانٛبلہِ بٮ۪مارِ سُنٛد ژھیوٚٹ مہ کھیٚیِو نَم ٲسِو کاسان وۄنۍ گوٚو بٮ۪مارَس اَتھٕ لاگنہٕ سۭتۍ یا ہوا سۭتۍ چھِنہٕ یہِ بٮ۪مٲرۍ لاران تہٕ ماشٹر جی وَنان أمِس وٕچھ سا گوٚبرا یُس یہِ بٮ۪مٲرۍ چھِ اَتھ گژھِ صرف احتیاط پَزِ کَرُن پَنُن اوٚنٛد پوٚک تھٲیِو صاف پَنُن گَرٕ تھٲیِو صاف پَنُن وۄتھُن بِہُن تھٲیِو صاف گرٛٮ۪کنٲوِتھ ترٛیش ٲسِو چٮ۪وان ڈاکٹر صٲبَس ٲسِو مشوَرٕ حٲصِل کَران ورزش ٲسِو کَران رٕتۍ اخلاق ٲسِو وَرتاوان رُت اخلاق مطلب گوٚو غلط کٲری مہ کٔرِو کِہیٖنۍ غلط کٲری سۭتۍ تہِ چھِ یہِ بٮ۪مٲرۍ پھٲلان خۄدا بَچٲیِن اِتھَے کٔنَتھ چھِ وَرتاوان کانٛبلہِ بٮ۪مارِ سُنٛد ژھیوٚٹ مہ کھیٚیِو نَم ٲسِو کاسان اور نَم پَزَن نہٕ اَسہِ دیٖز بٔڑۍ تھاوٕنۍ کیٛازِ نَمَن تَل چھِ گژھان واریاہ یہِ جراثیٖم جمع اور یہِ چھِ أسۍ پَتہٕ غذاہَس سۭتۍ یِم رَلان پَتہٕ کھٮ۪وان أسۍ گوٚو یہِ وایرَس چھِ أنٛدرٕ کِنۍ بٔتلِتھ یِوان تہٕ وۄنۍ گوٚو اگر أسۍ بٮ۪مارَس نِش بیٚہمو اَتھٕ لاگو سۭتۍ بیٚہمو ہوا چٮ۪مو ہوا أمۍ سُنٛد لَگہِ تہٕ تَمہِ سۭتۍ چھِنہٕ یہِ پھٲلان کینٛہہ تہٕ یِتھ کٔنَس کووِڈ-19 ہوا لَگنہٕ سۭتۍ یا سۭتۍ بیٚہنہٕ سۭتۍ چھِ وایرَس اورٕ یورٕ تَران تِتھ کٔنۍ چھِنہٕ ہیپیٹایٹِس اورٕ یورٕ تَران کینٛہہ بٔلکہِ اَمیُک یُس اَصٕل اصوٗل چھِ سُہ گوٚو اگر أمۍ سُنٛد ژھیوٚٹ موٚنمُت ژھیوٚٹ کھٮ۪مو تیٚلہِ تَرِ یہِ بیٚکِس اِنسانَس تہٕ ٹاٹھیو بَچو یہِ اوس آزُک سبق تہٕ پوٚر اَسہِ یہِ کانٛبلہِ ہُنٛد سبق سورُے اِنشاء اللہ یُس بیٛاکھ ویٖڈیو آسہِ تَتھ منٛز کَرو أسۍ یِم سوالات اور یِم یَتھ منٛز وٕچھو یِم مُشکِل الفاظ یِمَن ہٕنٛدۍ تہِ وٕچھو تھاوو یِم لیکھِتھ اور یِم سوالات کَرو تہٕ دِیِو اِجازت آزکِس اللہ حافِظ